محبوٗبٲے، میٛانہِ محبوٗبٲے، کَتھ سۭتۍ دِل ژےٚ لوٚگُے؟ آز کیٛاہ سا چھُ مےٚ گژھُن محبوٗبہ مُفتی یہِ اِنٹروِو ہٮ۪نہِ۔ بہٕ کوتاہ خۄش چھُس۔ تٔمۍ کوٚرُس بہٕ وُمبرِ، وُمبرِ کوٚرُس بہٕ تٔمۍ پنٛنِس لَوَس منٛز پاگل۔ تَمہِ دۄہ اوسُس بہٕ سٮ۪کنٛڈَس، سۄ ٲس تھٲڈَس، تہٕ اوس مےٚ تٔمۍ سُنٛد لَو خطرناک۔ پَتہٕ گٔے پنٛنی بدقٕسمتی تہٕ سۄ بَنے لیٖڈَر، بہٕ بَنیوُس یَتھ میٖڈیاہَس منٛز۔ تہٕ یہِ چھُ آسان پَنُن پَنُن قٕسمَت، مگر سۄ آسہِ ہے مےٚ پھسٲومٕژ تَمہِ دۄہ۔ کھوٗر گوٚو یِہوٚے، بہٕ تہِ اوسُس نہٕ لیٖڈَر کینٛہہ۔ پَتہٕ گٔے یِہوٚے کٲم زِ تٔمِس کوٚرُکھ پَتہٕ بیٚکِس سۭتۍ، مےٚ کوٚرُکھ بیٚکِس سۭتۍ۔ یَتھ کیٛاہ سا لوگُن شیٖن، بہٕ نیرَے، بہٕ چھَلَے کَلہٕ وَلہٕ، بہٕ گژھَے محبوٗبہ مُفتی نِش، بہٕ ہٮ۪مَے تٔمِس اِنٹروِو۔ ژٕنُس بَلاے، بہٕ نیرَے۔ دوٚپمَے حظ محبوٗبہ جی، کٲشرٮ۪ن ہُنٛد وَنُن چھُ یہِ زِ محبوٗبہ مُفتی پرٛژھِو تُہۍ سوال زٕ ترٛےٚ۔ تَتھ منٛز چھُ سوال اَکھ یہِ تہِ زِ یۄس یہِ مودیَن یہِ کٲم کٔر، مثال کے طور پر یِمَن کٲشرٮ۪ن وُڈٲیِن یِم مکان، مکانَن کوٚرنَکھ لٔرپار، لٔرپار گٔژھنَس خانَس، نیر خانہٕ دٔزِنَس مودیَس۔ تہٕ چون کیٛاہ مقصدا چھُ اَتھ منٛز زِ مودیَن یۄس یہِ کٲم کٔر، أمۍ کٔرا ٹھیٖک کِنہٕ أمۍ کوٚر یہِ غلط؟ آ، سوال چھُ یِہوٚے۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ بایا، بہٕ کَرا گۄڈٕ کٲشِر پٲٹھۍ کَتھ کِنہٕ مےٚ چھِ کَرُن اُردو پٲٹھۍ؟ دوٚپمَے حظ محبوٗبہ جی، تُہۍ کٔرِو کٲشِر پٲٹھۍ کَتھ، کیٛازِکہِ اَسہِ چھِ زیادٕ وٕچھان یِمَے پنٛنی کٲشِرۍ بٲے۔ یِمَن مودیَن کوٚر بِچارٮ۪ن لوٚر پار، نیر لوٚر پار گٔژھنَس خانَس، خانہٕ وٕڈنَس مودیَس۔ BJP party ہٕنٛز چھَنہٕ کَتھٕے، BJP party تہِ گٔژھِن سوٗر، سوٗر گٔژھنَس۔ راہُل گاندھی یِیِن نَیہِ سَرٕ واپَس، أسۍ کَرہو أسۍ کٲشِرۍ آرام۔ دوٚپمَے حظ، میون وَنُن چھُ یِہوٚے زِ کہِ یہِ مودی لوٚگ اَسہِ کٲشرٮ۪ن کۄپٲٹھۍ پَتہٕ، یعنی کہِ یہِ چھُ گَرا نِوان اَسہِ زٔمیٖن، گَرا چھُ یہِ پھٕٹراوان 35A، گَرا چھُ یہِ پھٕٹراوان حکوٗمت۔ ژٕ وٕچھ، تَنہٕ پھٕٹرٲونَم حکوٗمت۔ بہٕ ٲسٕس وزیٖرِ اعلیٰ یَتھ کشمیٖرَس منٛز۔ میون خواب کوٚرُن، نیوٗن چھیٖنِتھ۔ نیر خواب چھیٖننَس پروردِگار میون۔ قہر کٔرنَس۔ BJP party وُڈِن، أمۍ أنۍ تنٛگ أسۍ کٲشِرۍ۔ کٲشِرۍ کیٛاہ، أمۍ اوٚن سورُے ہِندُستانٕے تنٛگ۔ بہٕ چھَس وَنان، کیٛاہ کَرو أمِس مودیَس وۄنۍ؟ بَس حظ، میون وَنُن چھُنہٕ کِہیٖنۍ۔ بہٕ چھَس گٔمٕژ زٔر تہِ تہٕ کٔج تہِ۔ أمۍ مودیَن تھٲوسہٕ بہٕ کُنہِ لایق؟ أمۍ نَے بہٕ کُنے لایق تھٲوٕس نہٕ۔ دوٚپمَے حظ، بوز حظ بیٛاکھ سوال محبوٗبہ جی۔ کٲشرٮ۪ن ہُنٛد وَنُن چھُ یہِ زِ تُہۍ کٔرِو محبوٗبہ جی یہِ سوال کہِ یہِ چھُ سورُے خطا أمۍ سٕے محبوٗبہ جی، بیٚیہِ عمر عبداللہَس، بیٚیہِ فاروق عبداللہَس، مان ژٕ یِمَن پرٛانٮ۪ن پرٛانٮ۪ن لیٖڈرَن۔ گۄڈٕ کیٛاہ، گۄڈٕ کُس چھُ آز نوٚو تہٕ یِم وُڈٲیِکھ سٲری۔ تہٕ یِہُنٛد مقصد چھُ یِہوٚے کہِ یہِ چھُ خطا أمۍ سٕے محبوٗبہ جی۔ چون کیٛاہ وَنُن چھُ اَتھ منٛز؟ دوٚپمَے حظ میٖڈیا بایا، میٖڈیا بایا، یِم نہ چھِ کٲشِرۍ یِتھ پٲٹھۍ، نہ چھِ ہُتھ پٲٹھۍ۔ اَہنُو، مےٚ کیٛاہ کوٚرُکھ؟ مےٚ چھٔلۍ وُمبرِ میٛٲنۍ مٲلۍ تہٕ بیٚیہِ مےٚ کھۄر یَتھ کٔشیٖرِ۔ گۄڈٕ کیٛاہ، گۄڈٕ ساروی لیٖڈرو، یِمو نیشنَل والیو تہِ۔ ژٕ وٕچھ، وۄنۍ چھِکھ آز دِوان پوزار یہِ BJP، یعنی کہِ مودی تہٕ امیت شاہ، وۄنۍ چھِ کھالان سورُے مےٚ۔ اَہن سا، مےٚ کیٛاہ کوٚر؟ مےٚ ٲس نہ حکوٗمت چلاوٕنۍ، بہٕ چلاوان ٲسٕس اَصٕل پٲٹھۍ۔ اَہنُو، مےٚ تہِ کوٚر کھوٗر تَمہِ دۄہ مودیَن، یعنی کہِ حکوٗمت ژھٕننَم پھٕٹرٲیِتھ، بہٕ نہ روٗزُس ہور تہٕ نہ یور۔ یِم کٲشِرۍ وَنان توتہِ مے، نہ سا محبوٗبہ مُفتی چھےٚ رٔدی، محبوٗبہ مُفتی چھےٚ رٔدی۔ بہٕ کَتہِ گٔیَس رٔدی؟ دوٚپمَے، محبوٗبہ جی، ووٚنمَے زُو، ووٚنمَے اَتھ مٲرۍ مٕنٛدِ بٕتھِ زُو۔ بہٕ چھُس وَنان، اگر ژےٚ ٲسی تَمہِ دۄہ مےٚ سۭتۍ خانٛدَر کوٚرمُت، بہٕ آسہٕ ہا آز خبر کَتھ کمالَس، خبر کَتھ کمالَس آسہٕ ہا بہٕ۔ ژےٚ آے ؤنِتھ اَکھ کَتھ اَصٕل کہِ یِمَن دِتۍ BJP یَن پوزار کٲشرٮ۪ن۔ یِم چھِ پَتہٕ کھالان أکِس بیٚکِس۔ اَہنہِ، ژےٚ چھٔلِتھ وُمبرِ کھۄر یَتھ کٔشیٖرِ، ژےٚ تہِ تہٕ چٲنۍ مٲلۍ تہِ، خاص کر چٲنۍ مٲلۍ۔ تٔمۍ چھےٚ تِم تِم کامہِ کَرِمَژٕ، یِم کھالان توتہِ خطا ژےٚ بیٚیہِ چٲنِس مٲلِس۔ سُہ جنتی چھُ بِچار موٚمُت۔ یِم آسان برابر تٔمِس تہِ وَنان اورٕ یورٕ۔ یِم کٲشِرۍ نَے چھِنہٕ کِہیٖنۍ۔ ووٚنمَے زُو ما بامبُر، ژےٚ چھُسَے بہٕ ساتَس، نیرِ کَرِ عٲش، بیٚہہ ژٕ گَرِ اَصٕل پٲٹھۍ، چانہِ بدلہٕ کَرٕ بہٕ کَتھ، بیٚیہِ چھا کینٛہہ؟ نیر تہٕ گَرٕ۔